تۄہہِ برونٛہہ کُن چھُ وٕنکیٚن بوٚڑ بار پٕلیر تُہۍ کٔژَن بالَن منٛز نِیو وُنہِ آوُٹ؟ ویسے ہیٚکَن نہٕ بہٕ یہِ آوُٹ دِتھ کینٛہہ تہٕ بہٕ وٕچھَن خبرَن منٛز نہ گژھِ کانٛہہ بالہ سیٚود. اچھا منظوٗر صٲب اگر تۄہہِ یہِ اَورَس ٲو تُہۍ کۭتیاہ چھکہٕ لگٲو أمِس؟ دٔچھنیٚتھ. توتہِ أمۍ سٕنٛدۍ بٕتھِ تَل کۭتیاہ چھکہٕ لگاو أمِس اَورَس منٛز؟ توتہِ ژےٚ چھُ گژھان وَنان بہٕ چھُس بہٕ نِمَن وِراٹھ کوہلی آوُٹ، بابر اعظم آوُٹ، یہِ کیازِ نِہن آوُٹ؟ السلام علیکم ورحمۃ اللہ، ویلکم ٹو مائی نیو بلاگ. امید ہے آپ سب ٹھیک ہوں گے اور اچھے سے ہوں گے. تو سب سے پہلے آپ شوکت بھائی سے ملے. شوکت بھائی کیسے ہیں آپ؟ میں تو بڑھیا ہوں، بہت اچھا ہوں. تو کل بابر اعظم نے میچ ہارا، أمِس چھُ موٗڈ واریاہ زیادٕ خراب. تہٕ شوکت صٲب وۄنۍ آز کوٚت چھُ اَسہِ گژھُن؟ اَسہِ چھُ اَسہِ گژھُن روز لینڈ ریسٹورینٹس پٮ۪ٹھ. بِلکُل، یُس اَسہِ شال ٹینگس باے پاسس پٮ۪ٹھ چھُ. بِلکُل بِلکُل. تہٕ اِنوایٹ کیا گٔے وہاں پے؟ تَتہِ چھُ کۄکر زٕ ترٛےٚ کھیٚنۍ، تھوڑا بہت ما آسن تِمو گاڈٕ واڈٕ تہِ انِمژ. تو ان کی اوپننگ سرمنی ہے، شاپ کھلا ہے، شاید بیکری ہے، یہ بول رہے ہیں ریسٹورینٹ، تو مجھے پورا نہیں پتا ہے. تو انوائٹ کیا گیا ہے ہم دونوں کو اسپیشلی، تو فی الحال ہم نکل گئے اور پورا دیکھیں گے کیا رہے گا اندر کا پروسیس. تب تک آپ چینل پہ نہیں تو سبسکرائب کرنا اور شوکت بھائی کی ڈرائیوری دیکھیے. ورٲے چھُکھ ژےٚ کُس دِوان گٲڑۍ چلاونہٕ؟ ججن تھٲمٕتۍ سَتھ بطخ، بطخ یعنی کہِ اِجازت قتل کرنس، بطخٕے یٲتۍ، بطخٕے یٲتۍ. او گوٚو أمِس چھِ سَتھ بطخ اِجازت مارنس. آز حظ چھِ بطخس پٮ۪ٹھ تہِ ایف آی آر ژےٚ نہ جو نیچے والا پورشن ہے نا یہ ہے بیکری کا، لیکن جو اوپر والا ہے نا وہ ریسٹورینٹ ہی ہے. چلیے، ای ہو گیا ادگھاٹن، ای ہو گیا انوگریشن. ماشاء اللہ نیا ویٹر چائے لا رہا ہے شوکت بھائی کو. شوکت صاحب تو یہ ویٹر ہے، یہ میرا دوست ہے اس لیے میں اس کو بول رہا ہوں. چیوز چائے. یہاں پہ کچھ ایونٹ بھی چل رہا ہے بیٹریز کا، تو شوکت بھائی سیدھے اسی بیٹری کاربار کر. سنے تلنے ترے لفتے کٔرِو حظ بِسمہِ اللہ. شوکت صٲب اَتھ چھا پھٕٹرانے؟ جایے جایے آپ. ماشاء اللہ مَزٕ چھِ حظ اَصٕل؟ زَبردست چھا؟ شوکت بھائی ابھی بھی وہی پے. الحمدللہ میرا لنچ ہو گیا اور شوکت بھائی ابھی دیکھے کن کے ساتھ لنچ کر رہے. یہ دیکھیے آئی پی ایل بوائے منظور پانڈو شوکت بھائی، اینڈ یہ بھی ان کے ساتھ کھیلتے ہیں. شباش شباش. اچھا کرنا چھ بھول کن ٹیمس مز کرنا تھا بھول. تۄہہِ برونٛہہ کُن چھُ وٕنکیٚن بوٚڑ بار پٕلیر، تُہۍ کٔژن بالن منٛز نِیو وُنہِ آوُٹ؟ ویسے ہیٚکن نہٕ بہٕ یہِ آوُٹ دِتھ کینٛہہ تہٕ بہٕ وٕچھن خبرن منٛز نہ گژھِ کانٛہہ بالا سیٚود. اچھا منظوٗر صٲب اگر تۄہہِ یہِ اَورَس ٲو تُہۍ کۭتیاہ چھکہٕ لگٲو أمِس؟ دٔچھنیٚتھ. توتہِ أمۍ سٕنٛدۍ بٕتھِ تَل کۭتیاہ چھکہٕ لگاو أمِس اَورَس منٛز؟ توتہِ ژےٚ چھُ گژھان وَنان بہٕ چھُس بہٕ نِمَن وِراٹھ کوہلی آوُٹ، بابر اعظم آوُٹ، یہِ کیازِ نِہن آوُٹ؟ اچھا توتہِ ؤنِو پَنٕنہِ ایٚکٕسپیٖرینس حِساب منظوٗر پانڈو، مطلب یہِ چھو تۄہہِ پَیی اچھا منظوٗر صٲب تُہۍ کیاہ چھُو باسان، تُہۍ ہیٚکِو أمِس چھکہٕ لگٲوِتھ؟ کوٗشِش کرو. السلام علیکم ورحمۃ اللہ وبرکاتہ. آز چھُس بہٕ روز لینڈ ریسٹورینٹ یُس اَسہِ شال ٹینگ چوکس منٛز چھُ، ییٚتہِ آیہِ قدر کرتے ہر کسی کو ہر مہمان کو، یہ میں نے دیکھا ہے
بٔڑ بار ایچیومینٹ چھُ یِمو چھُ اکھ تھٔلۍ یعنی کہِ باسیو تۄہہِ پانے فِکر یُس نہٕ وُنہِ تہِ ییٚتہِ کُنہِ جایہِ ریسٹورینٹس پٮ۪ٹھ چھُ یَتھ سایٹہِ منٛز وازوان کہِ ہر اکھ ویرایٹی مِلے گی آپ کو اس کا جو پرایز مِلے گا آپ کو سب سے کم ریٹ پہ مِلے گی جس کا پرایز ہوگا 500 السلام علیکم میں کافی خوش ہوا ہوں یہ سن کے کہ جب مجھے کال آئی کہ ایسا ہو رہا ہے کیونکہ بت کھین کس طوفانس مے گو پانس لڑکانن سور اتے زونگ لوگ یتھ دشپو پور پانس مے گو پانس کباب کھیچے سور آز لوگ مے زبردست مزہ تم کباب آئے مے برونہ کن مے باسا اگر کباب ٹاس یہ ژھنو ژے یہ لال چوک گلی مز کس نفرس یا رستہ کھیو مے یا رستہ کھیو مے یوتا وازنی اکثر چھ بہ ہوٹلن پٹ وچھان رستک وزن 20 گرام ٹو 50 گرام مگر یہ باسے میں واقعی رستس 20 گرام اوڑ کلو تیس کن سات مہ گھس واز بوڑ پہ ات اکن ماز تھپا سہ قسمت ول صرف 5000 روپیے ہند رست 5 ہوں برابر لائیو موڈس مزے پی بہ کیا ون تمہ پہ پتم ڈائلاگ روزان یاد کہین تہ تہ وون مے سہ مال گردنی تو یہ ہے ریسٹورینٹ روز لینڈ ریسٹورینٹ اور نیچے انہوں نے بیکری کا بھی رکھا ہے اور یہ ہے مین چوک شالٹنگ میں ایڈریس اگر کسی کو آنا ہوگا تو اسی لیے میں نے یہ شارٹ آپ لوگوں کو دکھا ہے الحمدللہ وہاں سے ہم نکل گئے اور آج شوکت بھائی اور منظور پانڈو کے بیچ میں ایک کمپٹیشن تھا شوکت بھائی نے بولا کہ اگر دنیا کا کوئی بھی بیٹس مین ہوگا اس کو ٹکنے نہیں دے گا چاہے وہ وراٹ کوہلی ہو یا بابر اعظم ہو کیوں بھائی صحیح بھائی نے بولا تو منظور پانڈے کو کیوں بولا میں اس کو 12 رن کرنے دوں گا یار چھونا ریسپیکٹ کر ورنہ اس کو 0 لے گا پتا نہیں کرکٹ کچھ نہیں بولتا نہیں نہیں پھر بھی کانفیڈینس بولو کانفیڈینس بولتا ہے کہ میں اس کو ایل بی ڈبلیو آؤٹ کرا دوں گا میں نے کہا آؤٹ اب تو بھائی ہاتھ کا کھیل ہے بھائی اللہ گئے جس دن یہ مجھے بالر آ گیا نا اس دن اس کا کیریئر ختم کر دوں گا تو ابھی میں آپ کو بتاؤں گا کہ ابھی ہم کہاں پہنچے گھر سے ڈائریکٹ یہ دیکھیے ماشاء اللہ ہم پہنچ گئے مانسبل لیک ژے کیا چھ بہ یور موجود یہ نئے کہین اس کیا کرنے آئے یور سہ وا کہ مجھے کہ گاڈ فارم یہ دیکھیے اس نے مجھے یہاں پہ لایا یہاں پہ کوئی بھی نہیں دکھ رہا ہے مجھے سمجھ نہیں آ رہا ہے یہاں پہ کیا کرنا ہے ہمیں وہ چلو گھر جاتے ہو یہاں پہ آج مزہ ہی نہیں ہے یہ دیکھیے یہاں پہ بہت زیادہ بھیڑ ہوتی ہے لیکن آج تو کوئی دکھ بھی نہیں رہا ہے مجھے بھائی ییل بہ لاکٹ نا پتہ بہ ڈی ایس ایل آر انا رینٹس پہ کیا انا پتہ یور فوٹو تلنے آج تم شوقی کن ایک دل ڈرامہ بنو ٹھیک کنوس نا بہ یہ کھویا لواسن پہ نمبر یہاں پہ اینشنٹ ٹیمپل ہے نا میں نے سنا ہے یہاں پہ دلہا اور دلہن غائب ہوئے ہیں پتہ نہیں ہے کس حد تک سچ ہے میں نے بہت بار سنا ہے شوکت صاحب دبا یہ چکمت ماہرین مہاراج غائب چما پتہ اتھ رلیٹڈ کیا کیا تم گسان نہ غائب اجے تو بزتی سرینر تو آپ بھی بتانا کمنٹس میں کسی نے اس ریلیٹڈ کچھ سنا ہے اگر یہاں کا کوئی ہے تو وہ کمنٹ میں بتانا یہ کہاوت ہے کہ کسی حد تک سچ ہے دوستو آج کا ولاگ کچھ ڈفرینٹ ہو گیا ہے پہلے ہم گئے تھے ایک ریسٹورینٹ کی انوگریشن تھی اس کے بعد مانسبل اب ڈائریکٹ اسٹوڈیو میں شوکت گانے والے ہیں ایک چتر نار کر کے سنگار شوکت صاحب کیا کوشر کلام بوزنے واہ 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 سیار میں چائے چین آو از براند تہند کن ہائے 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 تو اس قدرا نت دی تو اس نن چائے ہائے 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 اس بس کوشی دوہ لپن چائے سے تل کرا واہ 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 شوکت صاحب چھ سونگ گاونا زبردست یت ونا چھ دل برو دل چھ سمندر ادبس مد موز دانس شباز شوکت بھائی ہائے ہائے خدایا
अल्हम्दुलिल्लाह घर अच्छे से पहुंच गए और शौकत भाई को भी मैंने घर पे छोड़ दिया। तो आज के इस व्लॉग के लिए इतना ही रखते हैं। अगर आपको ये व्लॉग पसंद आए तो लाइक करना, कमेंट करना, चैनल पे नए तो सब्सक्राइब करना, और फेसबुक पेज पे देख रहे हो तो फॉलो करना। अब मिलते हैं नेक्स्ट व्लॉग में, तब तक के लिए बाय, अस्सलाम वालेकुम व रहमतुल्लाहि व बरकातहू।